1401 کِلوٗ ژامَن آیہِ رَٹنہٕ، یَتھ منٛز وَننہٕ چھِ یِوان کہِ یہِ چھِ مِلاوٹی ژامَن حظ۔ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر کَرنٕچ کوٗشِش۔ یُس فوڈ سیفٹی ڈپارٹمنٹ چھِ سوٗرت گُجراتُک، تٔمۍ چھِ أکِس فیکٹری پٮ۪ٹھ حظ ریڈ لگٲومٕژ اور اَتھ ریڈِ منٛز چھِ آمُت 1401 کِلوٗ مِلاوٹی ژامَن حظ رَٹنہٕ۔ یہِ چھِ آمٕژ سیٖز کرنہٕ اور یُس یہِ فیکٹری چھِ، یہِ چھِ ٲسمٕژ لاسنہِ ورٲے حظ اَتہِ کٲم کران حظ۔ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر کرنٕچ کوٗشِش تاکہِ سٲری روزن یِمو چیٖزو نِش باخبر حظ۔